السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تِہُنٛد خانٛدر لۄژران اوس بورٕ والٮ۪ن، سون خانٛدر چھُ ماران کورِ مالٮ۪ن۔ کوٗتاہ چھُ برداش پٮ۪وان أمِس کورِ مٲلِس کرُن، یُس اکھ کوٗر تہِ چھُ پنٕنۍ دِوان، پتہٕ کیٛاہ چھُ أمۍ سٕے کورِ سۭتۍ گژھان؟ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ مےٚ اوس بوے یِوان پرٛژھنہِ، بہٕ گۄبیسا بٲیِس۔ ییٚلہِ مول چھُ ژیٖرۍ یِوان، یہِ کوٗر چھِ آسان برٛاندَس پٮ۪ٹھ پرٛاران۔ أمِس کورِ چھُنہٕ آرام یِوان۔ یہِ کوٗر چھَنہٕ توٚتام بانَس اَتھٕ لاگان۔ ماجہِ دَپان، "امی، ابوٗجِیَس کیٛازِ گوٚو ژیر؟" یِم چھِ آسان پرٛاران، یِم چھِ آسان کران أنٛدرٕ نٮ۪بر، نٮ۪برٕ أنٛدر۔ أمِس چھُ خانٛدار وَنان أمِس خانٛدارنہِ، "ژٕ کیٛازِ ہورٕ یورٕ کران؟ آزے خوشی ہُنٛد موقعہٕ، عیٖد ہُنٛد ژٔنٛدرے درٛاو، ژٕ کیٛازِ ہورٕ یورٕ کران؟" یہِ خانٛدارِنۍ چھَنہٕ أمِس واپس کِہیٖنۍ وَنان۔ لیکن یہِ کوٗر کٔمِس آسان پرٛاران؟ یہِ کوٗر چھِ آسان اکھ نظر ژٔنٛدرَس دِوان، بیٛاکھ نظر دِوان آنٛگنَس۔ اما، مےٚ اوس مول یِوان پرٛژھنہِ، مےٚ اوس بوے یِوان پرٛژھنہِ، بہٕ گۄبیسا بٲیِس، بہٕ گۄبیسا مٲلِس؟ کیٛاہ میٲنِس مٲلِس چھَنا آز کوٗر یاد؟ یہِ کوٗر چھِ آسان أنٛدرٕ نٮ۪بر کھران۔ خانٛدار چھُ أمِس واریاہ زیادٕ محبت کران، لیکن یہِ کوٗر چھِ آسان أنٛدرٕ نٮ۪برٕ کران، دَپان، "واے، مےٚ اوس مول یِوان۔" پتہٕ اوسُس دَپان، "گوٚبرو، دۄشوَے بٲژ ہا ییٖزیو۔ بایو، بیٚنٮ۪ن کٔرِو عزت۔ مالیو، کورٮ۪ن کٔرِو عزت۔" یِمن ہا اوس عزت کران محمد رسول اللہ۔ ییٚلہِ أسۍ نۄش چھِ گرس منٛز یِوان، کُنہِ ساتہٕ چھِنہٕ کانٛہہ کٲم تٔمِس تگان کِہیٖنۍ۔ أسۍ چھِ دَپان، "ہے، یہِ کَرِ وۄنۍ مٲلِس حوالہٕ، أمِس چھُنہٕ گٲو تگان وٕچھنُے۔" چھِ حظ یی؟ یِمنٕے چیٖزن پٮ۪ٹھ چھِ حظ؟ اللہ اکبر۔ وٕچھوُن محمد رسول اللہ۔ أسۍ چھِنہٕ حظ تٔمۍ سٕنٛدی اُمتی؟ چھِنہٕ حظ؟ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، یِتھ پٲٹھۍ بہٕ وَنو یہِ فصل وَمُن دُنیاہَس منٛز، یہِ فصل، یہِ چھُو ٲخرتَس منٛز لونُن، یہِ سورُے فصل ؤزیو میٲنِس طریٖقَس پٮ۪ٹھ۔ اَسہِ چھِنہٕ پرٛٮ۪تھ کُنہِ شعبَس منٛز رہبری کران محمد رسول اللہ۔ تَلہٕ حظ پرٛژھِو حضرت عائشہ ہَس، ہے، ژےٚ نکاح کرن والہِ مہراز، ژےٚ لڑکا، ژےٚ آکار کوٚرُتھ ییٚتٮ۪س، بہٕ حظ گُزارٕ زندگی پیغمبر سٕنٛدِس طریٖقس پٮ۪ٹھ۔ گژھ پرٛژھ پننہِ ماجہِ حضرت عائشہ ہَس۔ سۄ دپان، کُنہِ ساتہٕ اوس نہٕ مےٚ پیوند تگان لاگنُے، دٔج تگان لاگنی، پانے اوس دٔج لاگان پلوس محمد رسول اللہ۔ بہٕ ٲسٕس تَمہِ آیہِ، میٲنۍ ایج ٲس تَمہِ آیہِ، میون اوس تجرُبٲتی طور اوس میٲنۍ کُنہِ جایہِ کوتاہی کمزوری روزان۔ پتہٕ اوس مےٚ تگان نالٮ۪ن مُبارکن ٹیپ دِنۍ، پانے اوس ٹیپ دِوان محمد رسول اللہ۔ کُنہِ ساتہٕ اوس جاڑوٗ تُلان پانے، پتہٕ کتھ اوس پھش دِوان؟ مکانس، گرس، حُجرس اوس پانے پھش دِوان محمد۔ کوٗتاہ برداشت چھُ پٮ۪وان أمِس کورِ مٲلِس کرُن، کۭتیٛاہ دٲدۍ، کۭتیٛاہ غم تہٕ کۭتیٛاہ مُصیٖبت چھِ پٮ۪وان أمِس ژالٕنۍ۔ گۄڈٕ لۄکچار پٮ۪ٹھ کوٗر واتناوٕنۍ جوٲنی تام، بیٚیہِ چھَس یہِ تہِ پتہ أمِس چھُ پرٕ گرس منٛز گژھُن۔ یہِ بیٚنہِ تہِ کوٗتاہ برداشت کران، پتہٕ تَتیُک ماحول ایڈجسٹ کرُن، ہشہِ ہیہَر بابس سۭتۍ کِتھ کٔنۍ چھُ پکُن۔ اکثر ییٚلہِ کٲنٛسہِ مول موج مران چھُ، پتہٕ چھِ یِوان واپس پنُن مالِیُن گرٕ کُنہِ ساتہٕ۔ پتہٕ اگر کُنہِ چیٖزٕچ ضروٗرت آسٮ۪س، ہتہِ لٹہِ چھِ سونٛچان، اگر بٲیِس منٛگہِ، خبر آسہِ سا نہ آسہِ سا، خبر بٲے کاکنہِ ما کھسہِ شرارت۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ رٲچھ تہٕ رفاقت۔ یہِ دگ زانہِ کورِ مول۔ پتہٕ أمۍ سٕے کورِ أکِس وۄپر نفرس سۭتۍ چھُ أمۍ سُنٛد نکاح یِوان کرنہٕ۔ نہ چھُ یہِ آسان تٔمِس زانان، نہ کانٛہہ چیٖز۔ پتہٕ تٔمِس سۭتۍ زندگی بسر کرٕنۍ، تتیُک ماحول اپناوُن۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس بیٚنہِ پننِس حفظ و امانس منٛز، تہٕ یِم بیٚنہِ بے اولاد چھِ، تِہنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ اللہ تعالیٰ سوٗزِن پرٛٮ۪تھ أکِس نیک اولاد۔ کیٛازِ اکثر چھُ وٕنکیٚس زیادٕ تر یِوان وٕچھنہٕ، واریاہ بیٚنہِ بٲے چھِ بے اولاد۔ اللہ تعالیٰ سوزِ پرٛٮ۪تھ أکِس، مگر لُکھ چھِ پامو سۭتۍ گٔرۍ کران۔ کٲنٛسہِ چھِ آسان کورے یاژ، پتہٕ چھِ کھالان أمِس بیٚنہِ خطا، "ہے، ژےٚ زایی کورِ رژ"، تہٕ کۭتِہَن گوٚو اَتھ پٮ۪ٹھ طلاق۔ اکھ چھِ یہِ ہسپتالس منٛز آسان عذابس یہِ بیٚنہِ۔ زیرِ علاج ییٚلہِ ہسپتالس منٛز چھِ آسان، یَوٕ یَوٕ گوٚو واقعہ اکھ، گۄڈٕنِچ بٔچی زایہِ تٔمِس۔ وٲرۍوِکیو تُل یِتھ کٔنٮ۪تھ ودنس شور، "اَسہِ کیٛازِ زایہِ بٔچی؟" اوترٕ تہِ اوسُس بہٕ ہسپتال، تٔمِس زایہِ ژوٗرِم بٔچی۔ پتہٕ ٲس اکھ کوٗر ونان، "خدایا، اَسہِ کیُتھ اوس نہٕ اَتہِ بوے کِہیٖنۍ۔ رسوٗلِ خدایا، اَسہِ کیُتھ اوس نہٕ اَتہِ بوے کِہیٖنۍ۔" پتہٕ ووٚن مےٚ تٔمِس، دوٚپمَس، رسوٗلِ خۄدایَس ٲس پانہٕ کوٗر۔ سمجھِ منٛز کیٛاہ چھِ اَسہِ، ماجہِ بیٚنہِ وٲلۍ چھِ سٲری، کۭتیٛاہ مُصیٖبت چھِ أمِس بیٚنہِ پٮ۪وان ژالُن۔ اکھ ہسپتالس منٛز سرجری دوران آسان یِتھِس عذابس منٛز، تہٕ یورٕ لاگہِ بیٛاکھ نفر وَدُن، أمِس کیٛازِ زایہِ کوٗر، أمِس کیٛازِ زاو نہٕ نیٚچوٗ۔ یہِ چھُ اللہ تعالیٰ سُنٛد دیُن، ییٚمِس سُہ یہِ دِیہِ۔ یہِ پرٛژھِو تِمن، یِمن نہٕ چھُ کِہیٖنۍ۔ اللہ تعالیٰ تھٲوِنو پرٛٮ۪تھ أکِس پنٛنِس حفظ و امانس منٛز۔ اللہ حافظ۔